السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. سٲری تعریف ٲسِن اللہ تعالیٰ ہس، یُس اللہ تعالیٰ سون خالق حقیقی تہٕ خالق برحق۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ رمضان کِس یتھ سپیشل سیریزس اندر وٕچھو از أسۍ رمضانُک اصل کیٛاہ، رمضان چہِ روزٕ کٕمن پٮ۪ٹھ چھِ وٲجِب اور کٕمن چھُ اسلام چھوٗٹ دِوان یتھ ماہ رمضانس اندر۔ اور نٔیِس سیریزس اندر وٕچھو پتہٕ أسۍ رمضان چہِ روزٕ کٕمو چیٖزو سۭتۍ چھِ پھٕٹان اور بیٚیہِ وٕچھو أسۍ تتھ اندر رمضانٕکۍ مقٲصد کیٛاہ چھِ۔ گۄڈٕ وٕچھو أسۍ رمضانُک اصل کیٛاہ چھُ۔ اصل چھُ ماہ رمضانُک قرآنِ مجیدٕچ سۄ آیت یتھ اندر اللہ تعالیٰ فرماوان، اعوذ باللہ من الشیطان الرجیم، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اے ایمان والیو، یاد گژھِ تھاوُن، ییٚلہِ اللہ تعالیٰ آیتٕچ شروعات کرِ یا ایھا الذین آمنوا سۭتۍ، امہِ پتہٕ یۄس عمل اللہ تعالیٰ بیان کرِ، سۄ عمل چھِ ایمانس منٛز اضافُک سبب آسان۔ ییٚمہِ آیتُک تہِ چھُ اللہ تعالیٰ، شروعات چھُ ییٚمہِ آیتٕچ اللہ تعالیٰ کران یا ایھا الذین آمنوا سۭتۍ۔ امیُک مطلب گوٚو، یۄس امہِ پتہٕ عمل اللہ تعالیٰ بیان کرِ، اگر أسۍ سۄ عمل بجا انو، سۄ عمل بنہِ سٲنِس ایمانس منٛز اضافُک سبب۔ اللہ تعالیٰ فرماوان، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ یِم فرض آسہٕ تۄہہِ برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ۔ لعلکم تتقون، تاکہِ تۄہہِ گژھِ تقوی حٲصِل، تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ اللہ تعالیٰ دِیِن اَسہِ تَمیُک توفیق۔ گوٚو، یہِ چھُ قرآنِ مجید پٮ۪ٹھ اَسہِ اَمِچ دلیل میلان۔ حدیثس اندر کیٛاہ چھِ اَمِچ دلیل؟ حدیثس اندر چھِ اتھ دلیل عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ سُنٛد سُہ حدیث، یتھ اندر تِم فرماوان، فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وحج البيت وصوم رمضان۔ عبداللہ ابن عمر رضی اللہ عنہ فرماوان، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ، یِمن أسۍ the basic five pillars of Islam چھِ ونان۔ پانٛژھ بُنیٲدی ستوٗن اسلامٕکۍ۔ تِمن اندر چھُ نمبر 1، شہادت ان لا الہ الا اللہ، گوٲہی دِنۍ ییٚمہِ کتھِ ہٕنٛز، لا الہ الا اللہ، کٕہٕنۍ چھُنہٕ معبوٗد سوائے معبوٗد برحق حضرت اللہ جل شانہ جل ذکرہ۔ کٕہٕنۍ چھُنہٕ الہ، کٕہٕنۍ چھُنہٕ عبادتس لایق، صرف حضرت رب العالمین۔ وان محمد رسول اللہ، بیٚیہِ دِنۍ گوٲہی ییٚمہِ کتھِ ہٕنٛز، محمد صلی اللہ علیہ وسلم چھُ بے شک اللہ تعالیٰ سٕنٛدۍ بندٕ، بیٚیہِ تسٕنٛدۍ رسول، تِم چھِ خاتم النبیین۔ و اقام الصلاۃ، پنج وقت نماز کرٕنۍ قٲیِم۔ اور نماز چھنہٕ صرف ماہ رمضانسٕے ہوت قٲیِم کرٕنۍ، بلکہِ غٲر رمضانس منٛز تہِ گژھِ مسلمان پکہٕ نمٲزۍ آسُن۔ صحابن ہٕنٛدِس دورس منٛز ییٚلہِ تِم فرق ٲسۍ کران أکِس مسلمانس تہٕ کٲفرس درمیان، تِم ٲسۍ فرق کران بذریعہ نماز۔ از چھِ أسۍ وٕچھان، مسلمانن ہٕنٛز اکثریت چھِ نماز پرنہٕ نِش تغافل کران۔ اللہ تعالیٰ دِیِن اَسہِ توفیق۔ ماہ رمضان چھُ تربیتُک رٮ۪تھ، یتھ اندر کرو أسۍ کوٗشش، یُس نہٕ اوٚتام نماز اوس پران، تٔمِس گژھِ یتھ اندر، سُہ گژھِ عادت پنُن بناوُن وۄنۍ نماز پرٕنۍ۔ یُس عام حالتن منٛز نماز پرنس کوتٲہی اوس کران، از کوٗتاہ چھُ سُہ پابندی سان نمازِ ہُنٛد اہتمام کران، امے پابندی سان گژھِ سُہ غٲر رمضانس منٛز تہِ نمازِ ہُنٛد اہتمام کرُن۔ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ، اکھ گٔے شہادت، نمبر 2 گوٚو نماز کرٕنۍ قٲیِم، و ایتاء الزکاۃ، پننِس مالس دیُن زکوٰۃ، پننِس مالس زکوٰۃ دیُن، مال پاک تہٕ صاف کرنہٕ خٲطرٕ۔ و حج البیت، بیٚیہِ حج بیت اللہ کرُن اگر استطاعت آسہِ، چونکہ تتھ چھُ استطاعت شرط۔ یِتھے پٲٹھۍ چھُ زکوٰۃس تہِ، ییٚلہِ سُہ نصابس تٔمِس مال واتان آسہِ۔ و صوم رمضان، بیٚیہِ چھِ اسلام کہِ بُنیٲدی ستوٗنو منٛز چھُ اکھ ستوٗن و صوم رمضان، ماہ رمضان چھُ روزٕ تھاونہِ۔ گوٚو، یہِ چھُ ماہ رمضانُک اصل۔ اکھ چھِ دلیل اتھ قرآن سۭتۍ، بیٚیہِ چھِ دلیل رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ ییٚمہِ فرمان سۭتۍ۔ امہِ پتہٕ وٕچھو أسۍ رمضان چہِ روزٕ کٔمِس پٮ۪ٹھ چھِ وٲجِب۔ رمضان چہِ روزٕ چھِ وٲجِب پرٛٮ۪تھ أکِس مسلمانس پٮ۪ٹھ، یُس مسلمان آسہِ، تِکیازِ امہِ خٲطرٕ چھُ شرط گۄڈٕ اسلام، نمبر 1۔ نمبر 2، رمضان چہِ روزٕ چھِ وٲجِب پرٛٮ۪تھ أکِس بالغس پٮ۪ٹھ۔ اکھ گژھِ سُہ مسلمان آسُن، چوٗنٛکہِ أسۍ چھِ وٕچھان غٲر مذاہبن اندر تہِ چھُ فاقہٕ روزنُک اکھ کنسپٹ، یتھ أسۍ ونو صومُک اکھ کنسپٹ چھُ غٲر مذاہبن اندر تہِ اسہِ نظرِ یِوان۔ مگر یتھ تہٕ تتھ چھِ آسمان زٔمیٖن فرق۔ یتھ ماہِ رمضان چٮ۪ن روزن تہٕ تِمن یِم تِم ورت وغیرہ تھاوان چھِ، تتھ تہٕ یتھ چھِ آسمان زٔمیٖن فرق۔ تہٕ ییٚمہِ روزٕ خٲطرٕ چھُ مُسلمان آسُن شرط۔ گوٚو، یتھ گژھِ گۄڈٕ سُہ آسُن کلمہ گو، تٔمۍ گژھِ پوٚرمُت آسُن لا الہ الا اللہ محمد رسول اللہ، تٔمۍ گژھِ گوٲہی دِژمٕژ آسٕنۍ امہِ کتھِ ہٕنٛز، اللہ تعالیٰ ہس علاوٕ چھُنہٕ کٕہٕنۍ تہِ الہ، اور بیٚیہِ گژھن گوٲہی آسٕنۍ ییٚمہِ کتھِ ہٕنٛز دِژمٕژ، محمد صلی اللہ علیہ وسلم چھُ تسُنٛد رسول۔ گوٚو، امہِ خٲطرٕ چھُ اسلام شرط۔ دوٚیِم چیٖز چھُ بالغ آسُن شرط، سُہ گژھِ بالغ آسُن۔ أسۍ گژھو لۄکٹٮ۪ن بچن تہِ عادت کرٕنۍ، یِم نہٕ بلوغیتس وُنہِ وٲتمٕتۍ آسن کینٛہہ، یِمو نہٕ پیوبرٹی ہٕنٛز ایج اٹین آسہِ کٔرمٕژ کینٛہہ، أسۍ گژھو تِمن تہِ عادت بناوٕنۍ ماہِ رمضان چہِ روزٕ تھاونس۔ چوٗنٛکہِ اسہِ چھِ صحابن نِش یِم مثالہٕ میلان، تِم ٲسۍ پننٮ۪ن بچن روزن ہُنٛد اہتمام کرناوان لۄکچہِ عمرِ اندرٕے۔ پتہٕ ییٚلہِ تِم بۄچھِ سۭتۍ ودان ٲسۍ، پتہٕ آسہٕ تِمن ماجہِ تِم تتھ کپرس تِم اشہِ داڑِ دِوان بنٲیِتھ اور تِمن ٲسۍ تٔتھۍ سۭتۍ بہلاوان یوٚتام افطار واتان اوس۔ امیُک مطلب گوٚو، أسۍ گژھو لۄکٹہِ پٮ۪ٹھٕے بچس رمضان کٮ۪ن روزن ہٕنٛز تربیت کرٕنۍ حظ۔ أمِس گژھو لۄکٹہِ پٮ۪ٹھَے امیُک عادت أسۍ بناوٕنۍ۔ سُہ ہیٚکہِ، مطلب، ہفتس منٛز اکھ دۄہ روٗزِتھ، یا ہیٚکہِ 10 دۄہن منٛز اکھ دۄہ روٗزِتھ، یا ہیٚکہِ سُہ جمعہ جمعہ روزٕ تھٲوِتھ۔ گوٚو، أسۍ گژھو تٔمِس عادت بناوٕنۍ کہِ نسا آیندٕ چھے ژےٚ یہِ، ژےٚ چھُے ذہن أزکہِ پٮ۪ٹھٕے پریپیئر تھاوُن کٔرِتھ، ژےٚ چھُے ماینڈ سیٹ تھاوُن أزکہِ پٮ۪ٹھٕے کٔرِتھ کہِ مستقبلس منٛز ییٚمہِ ساتہٕ بہٕ بالغ گژھٕ، مےٚ ہسا چھُ یِمن روزن ہُنٛد اہتمام کرُن۔ اسلام چھُ امہِ خٲطرٕ شرط، امہِ خٲطرٕ چھُ بالغ آسُن شرط۔ نمبر 3، امہِ خٲطرٕ چھُ عاقل آسُن تہِ شرط۔ گوٚو، مجنوٗنس پٮ۪ٹھ، دیوانس پٮ۪ٹھ، تٔمِس پٮ۪ٹھ چھیی نہٕ روزٕ وٲجِب، تٔمِس پٮ۪ٹھ چھیی نہٕ روزٕ فرض۔ امہِ خٲطرٕ چھُ عاقل آسُن شرط۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو أکِس حدیثس اندر، فرمووُکھ، رفع القلم، یِم چھِ مرفوع القلم، یِم چھِ، تِم چھِ ترٛےٚ، یِمن پٮ۪ٹھ قلم چھُ تھوٚد آمُت تُلنہٕ، نہ چھُ گۄنہٕے لیکھنہٕ یِوان، نہ ثوابٕے۔ تِمن اندر چھُ گۄڈٕنیُک، فرمو نبی صلی اللہ علیہ وسلمو، تِمن اندر چھُ مجنون حتی یعقل، تِمن اندر چھُ مجنون توٚتام یوٚتام سُہ عقل لبہِ۔ گوٚو، مجنون، دیوان، یہِ چھُ مرفوع القلم کِس زُمرس منٛز یِوان۔ أمِس پٮ۪ٹھ چھُ رۄبن قلمٕے تھوٚد تُلمُت۔ یِتھے پٲٹھۍ چھُ سُہ شخص یُس نِندرِ آسہِ، سُہ تہِ چھُ مرفوع القلم توٚتام یوٚتام سُہ بیدار گژھِ۔ یِتھے پٲٹھۍ چھُ بچہِ، سُہ تہِ چھُ مرفوع القلم توٚتام یوٚتام سُہ بالغ گژھِ۔ وننُک غرض چھُ کہِ مجنون یُس زن چھُ، أمِس پٮ۪ٹھ چھُ اللہ تعالیٰ ہن قلم تُلمُت تھوٚد۔ ییٚلہِ أمِس پٮ۪ٹھ قلمٕے تھوٚد تُلنہٕ آو، تہٕ من باب اولیٰ رمضان چہِ روزٕ تہِ چھَنہٕ أمِس پٮ۪ٹھ چھَنہٕ رمضان چہِ روزٕ تہِ وٲجِب کینٛہہ۔ گوٚو، اَمہِ خٲطرٕ چھُ عاقل آسُن تہِ شرط۔ اَمہِ خٲطرٕ چھُ عاقل آسُن شرط۔ نمبر 4، اَمہِ خٲطرٕ چھُ صاحبِ استطاعت آسُن ضروٗری۔ استطاعت گژھِ نہٕ، سُہ گژھِ نہٕ عٲجِز آسُن کینٛہہ کہِ سُہ ہیٚکہِ نہٕ رمضان کٮ۪ن روزن ہُنٛد اہتمامٕے کٔرِتھ۔ تٔمِس گژھِ استطاعت آسٕنۍ یِمن روزن ہٕنٛز، قوت گژھِ آسٕنۍ، جسمٲنی قوت گژھِ تٔمِس آسٕنۍ کہِ سُہ ہیٚکہِ رمضان کٮ۪ن روزن ہٕنٛز حق ادائیگی کٔرِتھ۔ گوٚو، اَمہِ خٲطرٕ چھُ صاحبِ استطاعت آسُن تہِ شرط۔ وۄنۍ وٕچھو أسۍ اَمہِ پتہٕ کہِ کٕمن چھُ اسلام چھوٗٹ دِوان ماہِ رمضانس اندر۔ مختصراً، المختصر، اسلام چھُ مریض او علی سفر، یُس مریض آسہِ، تٔمِس چھُ اسلام دِوان چھوٗٹ۔ یُس مسافر آسہِ، سفرس آسہِ اور سفرٕچ طوالت آسہِ واریاہ زیادٕ اور أمِس پیٚیہِ سفرس اندر واریاہ زیادٕ تکلیف، یعنی تکلف گژھِ أمِس سفرس اندر، اسلام چھُ أمِس دپان مریض او علی سفر، یُس مریض آسہِ بیٚیہِ سفرس منٛز آسہِ، أمِس چھُ اسلام دِوان چھوٗٹ۔ فعدة من ایام اخر، مگر مریض یُتھُے شفا لبہِ، مسافر یُتھُے سفر کرِ مکمل، اسلام چھُ أمِس ونان، قرآن چھُ أمِس ونان، فعدة من ایام اخر، یِم دۄہ چھِ أمِس پتہٕ ماہِ رمضان بعد پوٗرٕ کرٕنۍ۔ یِم گِنتی ہٕنٛدۍ دۄہ أمِس پیٚیہِ، چاہے أمِس 2 دۄہ پیٚیہِ یا 3 دۄہ پیٚیہِ یا 4 دۄہ پیٚیہِ یا رمضانٕکۍ، یِم گِنتی ہٕنٛدۍ دۄہ چھِ أمِس بعد رمضان مکمل کرٕنۍ نٔیِس رمضانس تام۔ چاہے پتہٕ یہِ ہفتس منٛز اکھ دۄہ تھایا، رٮ۪تس منٛز اکھ دۄہ تھایا، تہٕ أمِس چھُ اتھ اندر چھوٗٹ، مریضس تہِ، مسافرس تہِ۔ وۄنۍ چھُ سوال، یُس زن مریض چھُ، مریضس اندر چھُ اسہِ وٕچھُن کہِ یہِ کمہِ نوعیتُک مریض چھُ۔ اگر أمِس تیُتھ کانٛہہ مرض اوس، یتھ أسۍ ونان چھِ، أمِس چھُ کانٛہہ مہلک مرض، تیٚلہِ چھِ پَیی، یہِ چھُ بِچار مریض، یوٚتام نہٕ یہِ شفا لبہِ، توٚتام ہیٚکہِ نہٕ یہِ روزٕ تھٲوِتھٕے۔ بیٛاکھ گوٚو، کٲنٛسہِ کھوٚت معموٗلی تپھ، کٲنٛسہِ کوٚرُن معموٗلی کلہٕ دود، نرٮ۪ن زنٛگن کٔرٕن معموٗلی دگ، زُکام گوٚو کٲنٛسہِ، چھٲتۍ گٔے خراب، یہِ دپہِ ہے نہ، بہٕ چھُس، اللہ بچٲیِن، تیُتھ مریض، تیُتھ علیٖل مریض، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ روزٕ تھٲوِتھٕے۔ نہ، یہِ چھُ وٕچھُن اَسہِ، اَسہِ چھُ مرضٕچ تشخیٖص گۄڈٕ کَرٕنۍ کہِ أمِس کَمہِ نوعیتُک مرض چھُ۔ اگر یہِ معموٗلی چھُ، نارملی چھُ کُنہِ ساتہٕ کَلَس دود کَران، نارملی چھُ کُنہِ ساتہٕ اِنسانَس میادَس معموٗلی سۄ جلن ہِش باسان، یا اِنسانَس چھُ زُکام گژھان، چھٲتۍ چھِ گژھان خراب، تہٕ یہِ چھُنہٕ تیوٗت، مطلب، سُہ، یَتھ أسۍ وَنو، سُہ ٹِپِکل مرض چھُنہٕ یہِ کینٛہہ یَتھ منٛز یہِ روزٕ ترٛاوِ۔ یہِ چھُ ہُہ، یُس یہِ سخت بٮ۪مٲرۍ آسہِ، تَتھ منٛز چھُ أمِس اسلام اجازت دِوان، فعدة من ایام اخر، یُتھُے شفا لبہِ، تَمہِ پتہٕ کرِ اہتمام۔ تہٕ مُسافِرس اندر تہِ چھُ اَسہِ، یُس زن مُسافِر چھُ، اتھ منٛز تہِ چھُ اَسہِ یہِ تھاوُن یاد، سفرٕچ گژھِ طوالت آسٕنۍ، أمِس گژھِ سفرس منٛز تکلف گژھُن۔ بیٛاکھ گوٚو، یہِ نیرِ، أسۍ چھِ وٕنکیٚس اسلام آبادس منٛز، یہِ نیرِ ییٚتہِ پٮ۪ٹھ نیرِ یہِ زیادٕ سے زیادٕ ویجبیور تام، یہِ دَپہِ، یہِ تہِ چھُ مےٚ سفر، بہٕ تھاوٕ نہٕ روزے اتھ منٛز۔ یا یہِ نیرِ اسلام آباد پٮ۪ٹھ گژھِ کۄلگوم، یا کۄلگامہِ پٮ۪ٹھ ترِ یہِ شُپین، یہِ دَپہِ ہے نہ، مےٚ پیٚیہِ طوالت تہٕ بہٕ روزٕے نہ۔ یہِ چھُ وٕچھُن یتھ منٛز أمِس تکلیف گژھِ سفرس منٛز۔ تہٕ اگر أمِس تکلیف گژھِ، تکلف گژھِ، تیٚلہِ کرِ یہِ پنٕنۍ یِم گِنتی ہِنٛدۍ دۄہ ماہِ رمضان بعد پوٗرٕ۔ گوٚو، مُسافِرس تہِ چھِ چھوٗٹ اور مریضس تہِ چھِ چھوٗٹ۔ امہِ پتہٕ وٕچھو أسۍ بیٚیہِ کٔمِس چھِ چھوٗٹ۔ امہِ پتہٕ چھُ اسلام دِوان چھوٗٹ ییٚمِس ماجہِ یا ہمشیرس رٮ۪تُک تکلیف آسہِ، ییٚمِس رٮ۪تُک، یۄس حائضہ آسہِ، یا اسلام چھُ دِوان چھوٗٹ تٔمِس خاتوٗنہِ یۄس حالتِ نفاسس اندر آسہِ۔ رٮ۪تُک تکلیف چھُ سانٮ۪ن ماجن یِوان۔ یُتھُے یِمن رٮ۪تُک تکلیف شروٗع گوٚو، یہِ زن گژھِ افطار برونٛہہ 5 منٹ، افطار برونٛہہ 2 منٹ یِمن شروٗع، یِمن چھُ امی ساتہٕ پننہِ روزٕ پھٕٹراونہِ۔ اور یہِ دۄہ چھُ یِمن پتہٕ، تکلیف ییٚمہِ ساتہٕ دوٗر گژھِ ماہِ رمضان پتہٕ چھُ یِمن یہِ دۄہ مُکمل کرُن، یِمن چھُ یہِ گِنتی پوٗرٕ کرٕنۍ۔ یۄس حائضہ آسہِ، اسلام چھُ أمِس تہِ چھوٗٹ دِوان، أمِس تکلیف 3 دۄہن چھا روزان، 4 دۄہن چھا روزان، اسلام چھُ أمِس یِمن دۄہن چھوٗٹ دِوان اور تمہِ پتہٕ چھِ أمِس یِم گِنتی ہِنٛدۍ دۄہ نٔیِس رمضانس تام مُکمل کرٕنۍ۔ یۄس حالتِ نفاسس منٛز آسہِ، یعنی ییٚمۍ سانہِ ہمشیرن بچس جنم دیُتمُت آسہِ، امہِ پتہٕ چھِ أمِس 40 دۄہ تِم آسان یتھ اندر أمۍ سٕنٛدِ جسمہٕ منٛز گنٛدٕ خوٗن چھُ خٲرج گژھان۔ تِم 40 دۄہ چھِ أمِس حالتِ نفاسٕکۍ، گندگی ہٕنٛز حالت چھِ یہِ۔ اور یِمن حالتِ نفاس کٮ۪ن دۄہن اندر، یِمن ایامن اندر کرِ نہٕ یہِ روزن ہُنٛد اہتمام کینٛہہ۔ یُتھُے یہِ پٲکی حٲصِل کرِ، تمہِ پتہٕ کرِ یہِ گِنتی ہٕنٛدۍ دۄہ مُکمل نٔیِس رمضانس تام۔ گوٚو، ییٚمِس رٮ۪تُک تکلیف آسہِ، أمِس تہِ چھُ اسلام دِوان چھوٗٹ، اور یۄس حالتِ نفاسس اندر آسہِ موج یا بیٚنہِ، تٔمِس تہِ چھُ اسلام دِوان چھوٗٹ۔ امہِ پتہٕ وٕچھو أسۍ اسلام کٔمِس چھُ بیٚیہِ دِوان چھوٗٹ۔ اسلام چھُ دِوان پرٛٮ۪تھ تٔمِس خاتوٗنہِ چھوٗٹ یۄس حاملہ آسہِ، ییٚمہِ سٕنٛدِس شِکمس منٛز بچہِ پلان آسہِ، ییٚمِس رۄبن امانت دیُتمُت آسہِ، أمِس حاملہ خاتوٗن تہِ چھُ اسلام دِوان یتھ اندر چھوٗٹ۔ اور بیٚیہِ چھُ اسلام دِوان تٔمِس ماجہِ چھوٗٹ یۄس پننِس بچس دۄد چاوان آسہِ اور تٔمِس گژھِ خدشہِ، اگر مےٚ روزٕ تھاوِ، مُمکِن چھُ میٲنِس بچس خٲطرٕ ہیٚکہِ نہٕ وٲفِر مقدارس منٛز دۄد میسر سپدِتھ کینٛہہ، یہِ خوف گژھِ أمِس۔ اسلام چھُ أمِس ماجہِ تہِ چھوٗٹ دِوان۔ مگر اتھ اندر چھُ اسہِ یہِ چیٖز یاد تھاوُن، یۄس موج حاملہ آسہِ، یعنی ییٚمِس سٕنٛدِس شِکمس اندر بچہِ پلان آسہِ، ییٚمِس رۄبن امانت دیُتمُت آسہِ، یۄس پریگننٹ آسہِ اور یۄس موج بچس دۄد چاوان آسہِ، یِمن چھُ اسلام ونان کہِ تۄہہِ چھو چھوٗٹ۔ اتھ اندر چھُ علماہن ہٕنٛز مُختٔلِف رایہِ۔ اکھ راے چھِ، یِمن ہسا چھِ یِم دۄہ یِم یِمن رمضانس اندر پیٚیَن، یِم گِنتی ہٕنٛدۍ دۄہ چھِ یِمن پتہٕ بعد رمضان پوٗرٕ کرٕنۍ۔ بیٚیہِ ہسا چھُ پرٛٮ۪تھ اکہِ دۄہ بدل یِمن حاملہس تہٕ بیٚیہِ دۄد چاون واجنہِ ماجہِ چھُ پرٛٮ۪تھ اکہِ دۄہ بدل أکِس مسکیٖن سُنٛد کھٮ۪ن تہِ دیُن، یِمن چھُ کفار تہِ اتھ دیُن۔ اکھ راے چھِ یِہے کہِ گِنتی ہٕنٛدۍ دۄہ تہِ چھِ مُکمل کرٕنۍ، کفار تہِ چھُ دیُن، پرٛٮ۪تھ اکہِ دۄہ بدل اکھ مسکیٖن کھیاوُن۔ یہِ چھِ اکھ راے اتھ اندر۔ دوٚیِم راے چھِ نہ، یِمن چھِ صرف گِنتی ہٕنٛدی یوت دۄہ مُکمل کرٕنۍ، یِم دۄہ یِمن پیٚیَن تِمے چھِ یِمن بعد رمضان مُکمل کرٕنۍ۔ یہِ چھِ دوٚیِم راے۔ ترٛیٚیِم راے یۄس مضبوٗط چھِ، یۄس راے عبداللہ ابن عمر رضی اللہ عنہ سٕنٛز چھِ، یۄس راے عبداللہ ابن عباس رضی اللہ عنہ سٕنٛز چھِ، عبداللہ ابن عمر تہٕ عبداللہ ابن عباس رضی اللہ عنہما چھِ فرماوان، یِمن ہسا چھُ صرف کفار دیُن، حاملہ خاتوٗن تہٕ بیٚیہِ دۄد چاون واجنہِ ماجہِ، یِمن چھُ صرف کفار دیُن، تِکیازِ بچہِ چیٚیہِ نہٕ أمِس أکسٕے ؤریَس دۄد کینٛہہ۔ یِہُس چھُ أمِس بچن دۄد، یہِ چیٚیہِ أمِس برونٛٹھُس تہِ۔ یِتھے پٲٹھۍ یۄس پریگننٹ لیڈی آسہِ، یِہُس ٲس یہِ پریگننٹ، أمۍ تھایہِ نہٕ روزٕ کِہیٖنۍ، وۄنۍ زاو أمِس بچہِ، نَیہِ ؤری چھُ أمِس بچس دۄد دیُن، پتہٕ چھُس بیٚیہِ ؤری تہِ بچس دۄد دیُن۔ تِم چھِ ونان، لہذا کٔرِتھ نہ سا کرن نہٕ یِم گِنتی ہٕنٛدۍ دۄہ مُکمل کینٛہہ، یِمن چھُ صرف کفار دیُن۔ دۄد چاون واجنہِ ماجہِ، بیٚیہِ حاملہ خاتوٗنہِ، یِمن چھُ صرف کفار دیُن۔ پرٛٮ۪تھ اکہِ دۄہ بدل چھُ یِمن اکھ مسکیٖن کھیاوُن تہٕ چاوُن۔ یہِ چھُ کفار۔ یِہوٚے چھِ مضبوٗط تہِ راے لبنہٕ یِوان۔ گوٚو، یِمن تہِ چھُ اسلام چھوٗٹ دِوان۔ ٲخرس پٮ۪ٹھ اسلام کٔمِس چھُ چھوٗٹ دِوان؟ اسلام چھُ عٲجِزس، یُس عٲجِز آسہِ۔ عٲجِز گوٚو سُہ بُزرگ یُس عمرِ آسہِ آمُت اور یہِ آسہِ نہٕ وٕنکیٚس اتھ کنڈِشنس منٛز کہِ یہِ کیٛاہ ہیٚکہِ روزن ہُنٛد اہتمام کٔرِتھ۔ مثال، سانٮ۪ن گرن اندر تہِ چھِ کینٛہہ بُزرگ یِم 60 وُہٕرۍ، 90 وُہٕرۍ یا یِمو 100 آلموسٹ کرٛاس چھُ کوٚرمُت، تِمن چھُ باسان اگر أسۍ روزٕ تھاوو، تِہنٛدِس قوتس اندر یِیہِ یہِ حظ فرق، تِمن گژھِ کمزوری لاحق، یا تِہنٛدِس جسم، تِہنٛدِس جانس چھُ امہِ سۭتۍ خطرٕ روزٕ تھاونہٕ سۭتۍ۔ تِمن عٲجِز بُزرگن چھُ اسلام دِوان چھوٗٹ، یِم نہٕ روزٕ ہیٚکن بِچارٕ تھٲیِتھ عمرِ ہٕنٛدِ سبب، سنہِ عمرِ ہٕنٛدِ، یہِ حظ یہِ طویل عمرِ ہٕنٛدِ سبب ہیٚکن نہٕ تِم روزن ہُنٛد اہتمام کٔرِتھ کینٛہہ۔ یِہنٛدِ خٲطرٕ چھُ کفار، پرٛٮ۪تھ اکہِ دۄہ بدل آسن یِم عٲجِز کِس حُکمس منٛز یِن، یِم آسن پرٛٮ۪تھ اکہِ دۄہ بدل أکِس مسکیٖنس کھیاوان تہٕ چاوان۔ جزاکم اللہ خیر۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ یہِ ٲس رمضان سپیشل صدائے حق لٲزبلس سۭتۍ۔ تہٕ انشاءاللہ یِنہٕ والٮ۪ن دۄہن اندر آسہِ یتھ اندر أسۍ بیان کرو کہِ کٕمو چیٖزو سۭتۍ چھُ روزٕ پھٕٹان، تمہِ پتہٕ کرو روزن ہٕنٛدۍ مقاصد بیان، بیٚیہِ تہِ یِم چیٖز اَسہِ بیان آسن کرٕنۍ تِم کرو بیان۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔